پرٛٮ۪تھ کُنہِ چیٖزٕچ چھِ اکھ بُنیاد آسان، تہٕ عربی زبانہِ ہٕنٛز تہٕ قرآنِ کریٖم یُس زن چھُ عربی زبانہِ منٛز نٲزِل گوٚمُت، اَمِچ بُنیاد چھِ حروفِ تہجی۔ ؤلِو، آز ہیٚچھو حروفِ تہجی پرُن، تہٕ ییٚمہِ ساتہٕ تُہۍ یہِ حروفِ تہجی ہیٚچھِو پرٕنۍ، تُہُنٛد قرآن، 50% قرآن گژھِ صحیح۔ ؤلِو، یہِ ویٖڈیو وٕچھزیو ٲخرس تام تہٕ یہِ ویٖڈیو کٔرۍزیو پننٮ۪ن تمام کٔشیٖرِ ہٕنٛدٮ۪ن دوستن تام شِیر، تِکیازِ یہِ چھُ اَسہِ کٲشِر پٲٹھۍ بنوومُت تہٕ یہِ گژھِ تمام کٔشیٖرِ تام واتُن تہٕ تِم گژھن ییٚمہِ ویٖڈیو نِش استفادٕ کرٕنۍ۔ ؤلِو، ویٖڈیو کرو سٹارٹ۔ بسم اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آزُک یُس زن یہِ کلاس چھُ، یہِ چھُ اَسہِ ترٛیٚیِم کلاس، تہٕ یَتھ منٛز أسۍ حروفِ تہجی شکل چھِ پران۔ ؤلِو، آز پکو تھوڑا برٛونٛہہ کُن تہٕ یِم حرفن ہٕنٛز شکل تھاوو یاد۔ ییٚمہِ ساتہٕ أسۍ یہِ یاد تھاوو، اَسہِ لگہِ پتہٕ پتہ کُس حرف کِتھ کٔنۍ چھُ یِوان لیکھنہٕ۔ تہٕ پٔتِم یُس زن کلاس چھُ، تِم پرے اَسہِ گۄڈٕنِکۍ ستھ حروف۔ ؤلِو، آز کرو کوٗشش یہِ سورُے حروفِ تہجی ختم کرنُک تہٕ یہِ کوٗشش کرو یِم سٲری حروف اصل پٲٹھۍ زاننٕکۍ۔ الف، با، تا، ثا، جیم، حا، خا۔ حا تہٕ خاس تانٮ۪تھ پرے اَسہِ پٔتمِس کلاسس منٛز۔ تہٕ ؤلِو، أزکِس یَتھ کلاسس منٛز کرو کوٗشش دال پٮ۪ٹھ پرنٕچ۔ وٕچھِو سا، دال، ییٚمہِ ساتہٕ یہِ سپریٹ چھِ یِوان دال لیکھنہٕ، یہِ چھِ یِوان فُل دال لیکھنہٕ، ہاں۔ تَمہِ پتہٕ چھِ ابتداہس منٛز تہِ یِوان یِتھَے کٔنۍ لیکھنہٕ، جیسے داخلین یا دار یا یِتھَے کٔنۍ باقٕے مثال چھِ۔ یِتھَے کٔنۍ چھِ ییٚمہِ ساتہٕ یہِ دَنَس منٛز دال یِوان درمیانَس منٛز لیکھنہٕ، اَتھ چھِ دٔچھنہِ اَنٛدٕ تھوڑا لٔٹ روزان، تِکیٛازِ یہِ چھُ یِوان أکِس حرفَس سۭتۍ رَلاونہٕ۔ تہٕ یِتھَے کٔنۍ چھِ ٲخرَس پٮ۪ٹھ تہِ یِوان یِتھَے کٔنۍ لیکھنہٕ، تاکہِ اَتھ سۭتۍ رَلاوو أسۍ بیٛاکھ حرف۔ تُہۍ ہیٚکِو سکریٖنَس پٮ۪ٹھ اَمِچ مِثال وٕچھِتھ۔ اَمہِ پَتہٕ چھِ ذال۔ ذال تہِ چھِ یِوان ابتداہَس منٛز دالکی پٲٹھۍ لیکھنہٕ، یِتھَے کٔنۍ چھِ یِوان یہِ اَصٕل، ییٚمہِ ساتہٕ الگ آسہِ لیکھِتھ، تَمہِ ساتہٕ تہِ چھِ یِوان یہِ اَمے آیہِ لیکھنہٕ، یعنی یہِ چھُنہٕ یِوان کُنہِ ساتہٕ رَلاونہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ ذال، درمیانَس منٛز چھِ اَتھ تھوڑا یہِ لٔٹ ہِش روزان، تاکہِ یہِ حرفَس سۭتۍ رَلاونہٕ۔ یِتھَے کٔنۍ چھِ ٲخرَس پٮ۪ٹھ تہِ یِوان حرفَس سۭتۍ رَلاونہٕ۔ اَمہِ پَتہٕ چھُ را۔ را کِتھ کٔنۍ چھِ؟ را چھِ ییٚمہِ ساتہٕ الگ آسہِ لیکھِتھ، تَمہِ ساتہٕ چھِ یِوان فُل لیکھنہٕ۔ تَمہِ پَتہٕ ابتداہَس منٛز تہِ چھِ یِوان اَصٕل پٲٹھۍ لیکھنہٕ۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ درمیانَس منٛز چھِ یِوان، اَتھ تہِ چھِ روزان دالکی پٲٹھۍ اَکھ لٔٹ روزان۔ یِتھَے کٔنۍ ٲخرَس پٮ۪ٹھ تہِ چھِ اَتھ تھوڑا یہِ لٔٹ ہِش روزان، اَتھ چھِ أسۍ وَنان را۔ اَمہِ پَتہٕ چھِ زاے یا زا وَنو أسۍ۔ یہِ زا حرف چھِ، یہِ تہِ چھِ برابر راوٕکۍ پٲٹھۍ، دالٕکۍ پٲٹھۍ، ذالٕکۍ پٲٹھۍ یِوان لیکھنہٕ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ اَمہِ پَتہٕ چھِ سیٖن، ہاں، سیٖن کِتھ کٔنۍ چھِ یِوان لیکھنہٕ؟ سیٖن چھِ اَصٕل ییٚلہِ آسہِ، یعنی الگ ییٚلہِ آسہِ لیکھِتھ، تَمہِ ساتہٕ چھِ یِوان فُل سیٖن لیکھنہٕ، ہاں۔ تَمہِ پَتہٕ اگر یہِ ابتداہَس منٛز یی، ابتداہَس منٛز چھِ اوٚڑُے یِوان لیکھنہٕ تہٕ سیٖنَس پٮ۪ٹھ چھِنہٕ کٕہٕنۍ تہِ ٹیوٚک آسان۔ تہٕ سیٖن چھُ یِوان، اَتھ چھِ آسان کھوورِ اَنٛدٕ یہِ لٔٹ کٔڑِتھ، اَتھ چھَنہٕ گۄڈٕنٮ۪تھٕے یہِ لٔٹ آسان کِہیٖنۍ، ییٚمہِ ساتہٕ یہِ ابتداہَس منٛز یہِ لیکھنہٕ یی۔ اَمہِ پَتہٕ چھِ درمیانَس منٛز اَتھ دۄشوٕیو طرفو لَچہِ زٕ روزان، تاکہِ یہِ یی رَلاونہٕ دۄشوٕیو طرفو، ٹھیٖک۔ ٲخرَس پٮ۪ٹھ چھِ یہِ فُل یِوان لیکھنہٕ، تہٕ مگر اَتھ چھِ دٔچھنہِ اَنٛدٕ تھوڑا یہِ لٔٹ ہِش روزان، تاکہِ یہِ یی حرفَس سۭتۍ رَلاونہٕ۔ یہِ گوٚو سیٖن۔ اَمہِ پَتہٕ چھِ شیٖن۔ شیٖن چھِ برابر سیٖنٕکۍ پٲٹھۍ گۄڈٕنٮ۪تھ فُل یِوان لیکھنہٕ، تَمہِ پَتہٕ چھِ شیٖن اوٚڑُے یِوان لیکھنہٕ، مگر شیٖنَس پٮ۪ٹھ چھِ ترٛےٚ ٹیٚکۍ آسان، سیٖنَس پٮ۪ٹھ چھِنہٕ کٕہٕنۍ تہِ ٹیوٚک آسان، شیٖنَس پٮ۪ٹھ چھِ ترٛےٚ ٹیٚکۍ۔ اَمہِ پَتہٕ چھِ یِتھ کٔنۍ اَسہِ سیٖن آو منٛزباگَن، اَتھ روٗز ییٚمہِ اَنٛدٕ تہِ لٔٹ، ییٚمہِ اَنٛدٕ تہِ، یِتھَے کٔنۍ چھِ شیٖنَس تہِ روزان لٔٹ، تہٕ ٲخرَس پٮ۪ٹھ تہِ چھِ یہِ سیٖنکی پٲٹھۍ یِوان لیکھنہٕ۔ اَمہِ پَتہٕ گوٚو صاد۔ صاد چھِ برابر، صاد چھِ یِوان مُکمل لیکھنہٕ ییٚمہِ ساتہٕ یہِ الگ آسہِ۔ تَمہِ پَتہٕ ییٚلہِ یہِ ابتداہَس منٛز یی، صاد چھِ یِوان اوٚڑُے لیکھنہٕ تہٕ اَتھ سۭتۍ چھِ یِوان اَکھ لٔٹ ہِش ترٛاونہٕ، ٹھیٖک۔ اَمہِ پَتہٕ چھِ یہِ صاد یُس زَن چھِ، اَتھ تہِ چھِ سیٖنٕکۍ پٲٹھۍ دۄیو طرفو یہِ لَچہِ زٕ روزان، تاکہِ أسۍ ہٮ۪کو یہِ دۄشوٕیو طرفو رَلٲیِتھ۔ تہٕ ٲخرَس پٮ۪ٹھ تہِ چھِ یہِ صاد یِوان فُل لیکھنہٕ، لیکِن دٔچھنہِ اَنٛدٕ چھِ اَتھ یہِ لٔٹہ ہِش روزان، ٹھیٖک۔ اَتھ چھِ وَنان یہِ صاد۔ ضاد تہِ چھِ برابر یِتھَے کٔنٮ۪تھ۔ اَمہِ پَتہٕ چھُ طا۔ طا کِتھ کٔنۍ چھُ یِوان لیکھنہٕ؟ طا چھِ گۄڈٕ مُکمل فُل یِوان لیکھنہٕ، یِتھ کٔنۍ زَن اورٕ حروفِ تہجیَس منٛز چھِ لیکھِتھ۔ یِتھَے کٔنۍ چھِ طاہَس پَتہٕ روزان کھوورِ اَنٛدٕ لٔٹ ہِش، تِکیٛازِ اَمہِ پَتہٕ یُس حرف آسہِ، جیسے طا الف زبر طا، طا واو پیش طو، طا یا زیر طی، ہاں، یہِ رَلاونہٕ۔ اَتھ چھِ تھوڑا یہِ لٔٹ ہِش روزان، ییٚمہِ ساتہٕ یہِ ابتداہَس منٛز یی لیکھنہٕ، ٹھیٖک۔ ابتداہَس منٛز چھِنہٕ یہِ الگ یِوان لیکھنہٕ کِہیٖنۍ۔ درمیانَس منٛز چھِ اَتھ تہِ روزان دۄشوٕیو طرفو لَچہِ زٕ، تاکہِ یہِ ہٮ۪کو أسۍ منٛزٕ باگَن لیکھِتھ تہٕ اَتھ ہٮ۪کو أسۍ دۄشوٕیو طرفو حروٗف رلٲیِتھ۔ تہٕ طا ٲخری یُس زن چھُ، ٲخری طا، اتھ پٮ۪ٹھ چھُ یہِ مُکمل یِوان لیکھنہٕ، البتہ دٔچھنہِ اَنٛدٕ چھِ اتھ یہِ لٔٹہ ہِش روزان، تاکہِ یہِ ہٮ۪کو حرفس سۭتۍ رلٲیِتھ۔ اَمہِ پتہٕ چھُ ظا، یِتھ کٔنۍ اَسہِ طا لیوٚکھ، یِتھَے کٔنۍ چھُ ظا تہِ یِوان لیکھنہٕ۔ اَمہِ پتہٕ چھِ عین۔ عین یُس زن چھُ، یہِ چھُ یِوان مُکمل لیکھنہٕ، ییٚمہِ ساتہٕ یہِ الگ آسہِ، مگر ییٚمہِ ساتہٕ یہِ ابتداہس منٛز یی، یہِ چھُ یِوان اوٚڑُے لیکھنہٕ۔ عین کیٛاہ چھِ؟ عینس چھِ روزان لٔٹ ہِش اَکہِ اَنٛدٕ، یعنی کھوورِ اَنٛدٕ وَنو أسۍ۔ ابتداہس منٛز چھِ عین یِوان اوٚڑُے لیکھنہٕ، یہِ چھُنہٕ فُل یِوان لیکھنہٕ کِہیٖنۍ۔ تہٕ درمیانس منٛز وٕچھِو تُہۍ عین کِتھ کٔنۍ چھُ یِوان لیکھنہٕ۔ یہِ یِتھ کٔنۍ اَسہِ وٕچھ، ہے یا خا وٕچھ اَسہِ، ہا تہٕ خا وٕچھ اَسہِ لیکھِتھ، تِتھَے کٔنۍ چھِ یہِ تہِ۔ مگر عینس چھِنہٕ منٛزٕ باگن یہِ جاے آسان کِہیٖنۍ، بلکہِ عینس چھِ آسان پوٗرٕ کلر کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ منٛزٕ باگن چھِ یِوان، اَتھ چھِ آسان ییٚمہِ اَنٛدٕ تہِ آسان لٔٹ، ییٚمہِ اَنٛدٕ تہِ آسان لٔٹ، اَتھ چھِ أسۍ عین وَنان۔ تہٕ یِتھَے کٔنۍ چھِ ٲخرس پٮ۪ٹھ یُن یہِ عین یُس زن چھِ، اَتھ چھِ ٲخرس پٮ۪ٹھ چھِ یہِ مُکمل آسان لیکھِتھ تہٕ گۄڈٕنٮ۪تھ چھِ اَتھ آسان تھوڑا یہِ لٔٹ ہِش کٔڑِتھ۔ یہِ گوٚو عین۔ اَمہِ پتہٕ گوٚو غین۔ غین تہِ چھِ عینکٕے پٲٹھۍ یِوان لیکھنہٕ گۄڈٕ، یعنی سپریٹس منٛز، لیکن ابتداہس منٛز چھِ یِوان یہِ، کیٛاہ چھِ اَتھ وَنان، اوٚڑُے لیکھنہٕ۔ تہٕ درمیانس منٛز چھِ یِوان یہِ، اَتھ چھِ یِوان طرفو کیٛاہ ترٛاونہٕ، لٔٹ ترٛاونہٕ، تاکہِ یہِ ہٮ۪کو حروٗفس سۭتۍ رلٲیِتھ، دۄشوٕیو طرفو ہٮ۪کو یہِ رلٲیِتھ۔ تہٕ اَتھ پٮ۪ٹھ چھِ پٮ۪ٹھٕ کَنٮ۪تھ اَکھ ٹیوٚک آسان، اَتھ چھِ أسۍ غین وَنان۔ تہٕ غین چھِ ٲخرس پٮ۪ٹھ یِوان عینکٕے پٲٹھۍ لیکھنہٕ۔ اَمہِ پتہٕ گوٚو فا۔ فا تہِ چھُ یِوان الگ آسہِ لیکھِتھ، یَتھ أسۍ اَصٕل فا چھِ وَنان، یہِ چھُ آسان اَصٕل پٲٹھۍ مُکمل لیکھِتھ۔ مگر ییٚمہِ ساتہٕ یہِ ابتداہس منٛز یی، اَتھ تہِ چھُ اوٚڑُے یِوان لیکھنہٕ۔ تہٕ فا چھُ منٛزٕ باگن تہِ، یَتھ أسۍ درمیانی چھِ وَنان، اَتٮ۪تھ تہِ روزان اَتھ دۄشوٕیو طرفو لَچہِ زٕ، تاکہِ یہِ ہٮ۪کو حرفس سۭتۍ رلٲیِتھ۔ اَمہِ پتہٕ چھِ فا، ٲخری فا۔ ٲخری فاہس چھِ روزان گۄڈٕنٮ۪تھ یہِ لٔٹہ ہِش۔ اَمہِ پتہٕ چھِ قاف، یِتھ کٔنۍ زَن اَسہِ فا لیوٚکھ، یِتھَے کٔنۍ چھُ قاف تہِ۔ یِتھَے کٔنۍ چھِ کیف۔ کیف تہِ چھُ مُکمل یِوان لیکھنہٕ، ییٚمہِ ساتہٕ یہِ الگ آسہِ، یَتھ یہِ اَصٕل کیف وَنو۔ تہٕ مگر ییٚمہِ ساتہٕ یہِ ابتداہس منٛز یہِ لیکھنہٕ، کیف چھُ اوٚڑُے یِوان لیکھنہٕ، یہِ چھُنہٕ فُل یِوان لیکھنہٕ کِہیٖنۍ۔ تہٕ درمیانس منٛز چھِ اَتھ دۄشوٕیو طرفو لَچہِ زٕ روزان، تاکہِ ہُمہِ اَنٛدٕ ہٮ۪کو رلٲیِتھ، ییٚمہِ اَنٛدٕ تہِ۔ یِتھَے کٔنۍ، یِتھ کٔنۍ زَن اَسہِ قاف ووٚن، یِتھ کٔنۍ اَسہِ فا ووٚن، یِتھَے کٔنۍ چھِ کیف تہِ۔ اَتھ چھِ ٲخرس پٮ۪ٹھ یِوان مُکمل لیکھنہٕ تہٕ اَتھ چھُ گۄڈٕنٮ۪تھ یہِ لٔٹہ ہِش روزان۔ اَمہِ پتہٕ گوٚو لام۔ یِتھ کٔنۍ زَن کیف لیوٚکھ اَسہِ، یِتھَے کٔنۍ چھِ لام تہِ۔ لام چھُ گۄڈٕ مُکمل لیکھُن اَسہِ، اَصٕل لام۔ تَمہِ پتہٕ چھِ ابتدٲیی لامَس منٛز اوٚڑ ہن یِوان لیکھنہٕ تہٕ درمیانی لامَس منٛز کیٛاہ چھِ؟ ہُمہِ اَنٛدٕ تہِ أڑ ہن، ییٚمہِ اَنٛدٕ تہِ أڑ ہن، یعنی ہُمہِ اَنٛدٕ تہِ أڑ لٔٹ کَڑٕنۍ، ییٚمہِ اَنٛدٕ تہِ أڑ لٔٹ کَڑٕنۍ اَتھ، تاکہِ یہِ ہٮ۪کو دۄشوٕیو طرفو أسۍ رلٲیِتھ۔ تہٕ ٲخرس پٮ۪ٹھ یُس زَن یہِ لام چھُ، اَتھ چھُ روزان تھوڑا برٛونٛہمہِ اَنٛدن یہِ لٔٹ ہِش روزان، تاکہِ یہِ ہٮ۪کو حرفس سۭتۍ رلٲیِتھ۔ اَمہِ پتہٕ چھِ میٖم۔ یِتھ کٔنۍ زَن اَسہِ لام لیوٚکھ، یِتھَے کٔنۍ چھُ میٖم تہِ۔ میٖم چھُ یِوان گۄڈٕ فُل لیکھنہٕ، ابتداہس منٛز چھِ یِوان اوٚڑُے میٖم لیکھنہٕ، درمیانس منٛز چھِ میٖمس تہِ دۄشوٕیو اَنٛدو لَچہِ زٕ آسان۔ تہٕ یہِ چھُ اَسہِ وٕچھُن وۄنۍ میٖم کِتھ کٔنۍ چھِ، عین کِتھ کٔنۍ چھِ تہٕ بیٚیہِ ہا تہٕ خا کِتھ کٔنۍ چھِ لیکھِتھ آسان۔ تہٕ اَمہِ پتہٕ چھِ اَسہِ میٖم، ٲخری میٖم، یہِ تہِ چھِ یِوان ٲخرس پٮ۪ٹھ مُکمل لیکھنہٕ، لیکن اَتھ چھِ یِوان گۄڈٕنٮ۪تھ یہِ لٔٹہ ہِش ترٛاونہٕ۔ اَمہِ پتہٕ چھُ نوٗن، یِتھ کٔنۍ اَسہِ میٖم لیوٚکھ، یِتھَے کٔنۍ چھُ نوٗن تہِ۔ اَمہِ پتہٕ چھُ واو۔ واوس منٛز کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ ابتداہس منٛز یُس زَن یہِ واو چھُ یا اَصٕل واو چھُ، یہِ چھُ یِوان مُکمل واو لیکھنہٕ۔ تَمہِ پتہٕ یُس زَن یہِ ابتداہس منٛز واو چھُ، یہِ تہِ چھُ یِوان مُکمل لیکھنہٕ۔ لیکن درمیانس منٛز یُس واو چھُ، اَتھ چھِ یِوان اَکے اَنٛدٕ لٔٹ ترٛاونہٕ۔ اَتھ چھُنہٕ دۄیو طرفو لٔٹ آسان کِہیٖنۍ۔ اَتھ چھِ أسۍ وَنان درمیانی واو۔ تہٕ یُس زَن ٲخری واو چھُ، اَتھ تہِ چھِ یِتھَے کٔنۍ، یِتھ کٔنۍ درمیانس منٛز چھِ أسۍ واو لیکھان، یِتھَے کٔنۍ ٲخرس پٮ۪ٹھ تہِ یہِ واو لیکھان۔ اَمہِ پتہٕ چھِ ہا۔ ہا کیٛاہ چھِ؟ ہا چھُ مُکمل یا شکلہِ منٛز آسان یا چھِ آسان بیٛاکھ اَکھ شکل اَتھ ہاہَس آسان۔ تہٕ یہِ چھُ آسان مُکمل گۄڈٕنٮ۪تھ لیکھِتھ، تَمہِ پتہٕ چھِ ہا تہِ یِوان اوٚڑُے لیکھنہٕ، تہٕ درمیانس منٛز چھِ ہاہَس آسان دۄشوٕیو طرفو لَچہِ زٕ ترٛٲوِتھ، تاکہِ ہٮ۪کو أسۍ، جیسے والشمس وضحاها، ہا چھُ آمُت دۄیہِ لٹہِ اَتٮ۪تھ، تُہۍ ہیٚکِو وٕچھِتھ، ہا چھُ ہُمہِ اَنٛدٕ تہِ لٔٹ، ییٚمہِ اَنٛدٕ تہِ لٔٹ۔ اَمہِ پتہٕ چھِ ٲخری ہا، اَتھ چھِ آسان اَکے طرفہٕ لٔٹ تہٕ ٲخرس پٮ۪ٹھ چھِ یِوان مُکمل ہا لیکھِتھ۔ تہٕ اَمہِ پتہٕ گوٚو لاسٹِم حروف یُس زَن چھِ یا۔ یا چھُ یِوان مُکمل لیکھنہٕ، البتہ ابتداہس منٛز چھُ یِوان یہِ اوٚڑُے یا لیکھنہٕ، تہٕ یاہس پٮ۪ٹھ چھِ بۄنہٕ کَنٮ۪تھ آسان زٕ ٹیٚکۍ، اَتھ چھِنہٕ ہیٚرِ آسان زٕ ٹیٚکۍ، اَتھ چھِ آسان بۄنہٕ کَنٮ۪تھ زٕ ٹیٚکۍ۔ تہٕ اَمہِ پتہٕ کیٛاہ چھِ یہِ یا؟ درمیانس منٛز چھِ یِوان دۄشوٕیو طرفہٕ لَچہِ زٕ ترٛاونہٕ، تہٕ ٲخرس پٮ۪ٹھ چھِ اَتھ یِوان کٲم کرنہٕ کیٛاہ؟ ٲخرس پٮ۪ٹھ چھِ اَتھ آسان اَکے اَنٛدٕ آسان لٔٹ ہِش۔ تہٕ یہِ اوس حروفِ تہجی، یِم چھِ شکلہٕ کینٛہہ، یِم چھِ اَسہِ یاد تھاونہِ، تہٕ یِم چھِ ساروی کھۄتہٕ مُہِم۔ تہٕ اِنشاءاللہ نیکسٹ ویٖڈیو یُس اَسہِ آسہِ، سُہ آسہِ کَتھ بارَس منٛز، سُہ آسہِ دِلچسپ تہٕ واریاہ مُفیٖد تُہنٛدِ خٲطرٕ، ییٚمہِ کھۄتہٕ تہِ مُفیٖد۔ سُہ آسہِ ناو کِس بارَس منٛز، حروفِ تہجیُک ناو تہٕ بیٚیہِ تلفظ، یِم کِتھ کٔنۍ کَرو أسۍ تلفظ۔ اِنشاءاللہ دِیِو اِجازت، توٚتام آسہِ دُعا، خدا حافظ۔